السلام علیکم سامعیٖن، بہٕ زرقا نبی چھَس تۄہہِ سارنٕے پنٕنۍ یوٗٹیوٗب چینل کٲشُر افسانس منٛز خٲر مقدم کران۔ آز یُس بہٕ افسانہٕ تۄہہِ برونٛہہ کنہِ پیش کرٕ، سُہ چھُ ہری کرشن کول صٲبُن۔ ہری کرشن کول، یِم سانہِ ریاستٕکۍ مشہوٗر تہٕ معروٗف افسانہٕ نگار چھِ، کٲشِر زبٲنۍ ہٕنٛدۍ معروٗف افسانہٕ نگار چھِ، تِہُنٛدُے اکھ مشہوٗر افسانہٕ حالس چھُ روتُل پیش کرٕ بہٕ آز تۄہہِ برونٛہہ کنہِ۔ ہری کرشن کول صٲبُن چھُ مےٚ اَمہِ برونٛہہ تہِ اکھ افسانہٕ پیش کوٚرمُت، تاپھ، یُس زن میانہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ ایویلیبل چھُ۔ تِمن مُتعلق زان تہٕ تِہنٛدۍ ادبی کارنامہٕ، تتھ پٮ۪ٹھ تہِ چھِ مےٚ تتھ ویڈیو منٛز کتھ کٔرمٕژ۔ تہٕ آز چھُ تِہُنٛدُے اکھ بیٛاکھ افسانہٕ، یتھ ناو چھُ حالس چھُ روتُل، یُس بہٕ آز تۄہہِ برونٛہہ کنہِ پیش کرٕ۔ سامعیٖن، تُہۍ سٲری چھِو زانان زِ ییٚلہِ أسۍ کُنہِ جایہِ سفرس چھِ گژھان، کُنہِ جایہِ ییٚلہِ أسۍ سفر چھِ کران، اَسہِ چھِ آسان اکھ فِکر لاحق کہِ أسۍ گٔژھۍ تور صحیح سلامت واتٕنۍ۔ تہٕ یِتھَے کٔنۍ اگر أسۍ پَتہٕ پنٛنِس مُقامَس پٮ۪ٹھ واتان چھِ، پَتہٕ چھِ اَسہِ یہِ فِکر لاحق آسان، أسۍ گٔژھۍ گَرٕ پَنُن صحیح سلامت واتٕنۍ۔ پرٛٮ۪تھ کٲنٛسہِ مُسافِرَس چھِ آسان یہِ أنٛدٕرۍ کِنۍ اَکھ فِکر۔ وۄنۍ ییٚلہِ أسۍ کَتھ چھِ کَران، خاص کٔرِتھ جموں کشمیٖر قومی شاہراہ یُس چھُ، أسۍ چھِ اکثر آیہِ دِن بوزان زِ کہِ ؤسۍ یِنہٕ سۭتۍ چھِ کینٛژھا لُکھ مارٕ گژھان، کینٛہہ چھِ زخمی گژھان۔ یہِ چھِ آیہِ دِن اَسہِ خبرٕ بوزان چھِ، چاہے أسۍ ریڈیووَس پٮ۪ٹھ بوزوا یا ٹیلی وِجنَس پٮ۪ٹھ یا اخبار کٮ۪ن ذٔریعن چھِ اَسہِ اکثر آیہِ دِن یِم خبرٕ آسان کہِ ییٚتٮ۪ن قومی شاہراہَس پٮ۪ٹھ ؤسۍ یِنہٕ سۭتۍ کینٛہہ حادثات تہِ چھِ گژھان تہِ برونٛہہ پٮ۪ٹھ تہِ چھِ گژھان تہٕ آز تہِ چھِ یِم حادثات چھِ آز تہِ گژھان۔ ییٚلہِ أسۍ نیشنل ہاے وییِچ، قومی شاہراہٕچ، خاص کر جموں کشمیٖر قومی شاہراہٕچ کَتھ چھِ کران، یِم حادثات چھِ، یِم چھِ پیش یِوان۔ یِتھَے کٔنۍ چھِ یِم اَسہِ اَتھ افسانٕکۍ یِم زَن کِردار چھِ، اَکھ چھُ رٲوی چھُ اَتھ منٛز پانہٕ کِردار، تِم چھِ پانہٕ یہِ سٹوری نریٹ کران، یِم رٲوی چھِ۔ بیٚیہِ یِم اَمہِ مٔزیٖد چھِ زٕ کِردار، سوامی جی تہٕ مکھنہٕ۔ تِم تہِ چھِ اَتھ قومی شاہراہَس پٮ۪ٹھ، تِم تہِ چھِ مُسٲفِر تہٕ تِم تہِ چھِ یَژھان کہِ پَنُن گَرٕ یُن، پَنُن گَرٕ واپَس یُن۔ تِمَن تہِ چھِ اَتہِ کینٛہہ مُشکِلات درپیش یِوان۔ تِمَن خٲطرٕ تہِ چھِ کینٛہہ مُشکِلات یِوان، یِتھ کٔنۍ پرٛٮ۪تھ کٲنٛسہِ مُسافِرَس اَتھ قومی شاہراہَس پٮ۪ٹھ مُشکِلات چھِ یِوان پیش، تِتھَے کٔنۍ چھِ یِمَن مُسافِرَن تہِ۔ تہٕ أتھۍ پوٚت منظرَس پٮ۪ٹھ، تِہنٛدٮ۪ن مُسافِرَن ہٕنٛدٮ۪ن حالاتَن پٮ۪ٹھ، یِم اَتھ قومی شاہراہَس پٮ۪ٹھ سفر چھِ کَران، گوٚو یی پوٚت منظر، یِہوٚے پوٚت منظر چھُ، یُس اَسہِ افسانہٕ چھُ حالَس چھُ روتُل، اَتھ منٛز تہِ چھُ اَسہِ یی نظرِ گژھان، یِہوٚے کَنسیپٹ چھُ اَتھ منٛز تہِ۔ یا أتھۍ پوٚت منظرَس منٛز چھُ یہِ لیکھنہٕ آمُت افسانہٕ۔ تہِ یہِ اوس تھوڑا سا اَمیُک نا سُہ کرٛکس، تھوڑا سا کُلہُم پٲٹھۍ ووٚن مےٚ، کرنٕچ کوٗشِش کٔر مےٚ کہِ افسانہٕ چھُ کَتھ مُتعلِق۔ تہِ وۄنۍ کَرٕ بہٕ پیش یُس أزیُک افسانہٕ چھُ حالَس چھُ روتُل، تہِ افسانہٕ نگار چھُ ہری کرشن کول۔ تۭر! زن بہٕ ماگنہٕ کِس گٹہٕ کارس تُلہٕ کترس پٮ۪ٹھ نٮ۪تھٕ نوٚنُے شۄنٛگِتھ اوسُس۔ کمرٕ اوس بوٚڈ بوٚڈُے تہٕ اتھ منٛز ٲسۍ أسۍ ترٛےٚ زٔنۍ۔ دارِ آسہٕ دِتھ، مگر تِمن ٲسۍ نہٕ شیٖشہٕ پٔٹۍ۔ نیٚبٕرۍ کِنۍ ٲس رُدٕ راٹھ وسان تہٕ پانژٲلۍ واو چلان۔ یہِ واو، بانِہال ہٕنٛز یہِ ژھٹھ ٲس ٹوٗرِسٹ ہوسٹل کِس یتھ کمرس منٛز تہِ دَو دَو کران۔ تہٕ کمرس اندر ٲسِتھ تہِ اوس اَسہِ باسان زِ زن أسۍ نیٚبرٕ کنہِ شۄنٛگِتھ چھِ۔ سٲنۍ بستر ٲسۍ بسہِ پٮ۪ٹھ ترٛپالس تل آسنہٕ باوجوٗد تہِ روٗدٕ سرِ گٔمٕتۍ۔ تہٕ اَسہِ آسہٕ چوٗک درس کرایہِ پٮ۪ٹھ ترٛےٚ ترٛےٚ کملہٕ ہٮ۪ژمَژٕ۔ مکھنن تہِ اوس یی کوٚرمُت۔ سوامی جی اوس نہٕ شوٚنٛگمُت کینٛہہ۔ تٔمۍ آسہٕ زٕ کملہٕ پانس تل آسنٕکۍ پٲٹھۍ سجٲومٕژ تہٕ اکھ کمل کۄٹھٮ۪ن پٮ۪ٹھ ہٮ۪تھ اوس کۄستام پوٗتۍ بران۔ تۭر ٲس مےٚ أڈجن ژامٕژ۔ کمرس، شانن تہٕ روکھن ٲسٕم دگ۔ سۭتۍ ٲسٕم اکھ عجیٖب بے قرٲری۔ بہٕ اوسُس صاف لرِ پھِرِنۍ دِوان۔ مکھنہٕ اوس مےٚ نزدیٖکٕے کۄکُت مۄکُت کٔرِتھ شۄنٛگِتھ۔ مےٚ تھوٚو تس شانن پٮ۪ٹھ اتھٕ تہِ ووٚنمس، "وَلا، مےٚ سۭتۍ بِہِو، اِکوَٹہٕ ہا شۄنٛگو نالہٕ موٚت کٔرِتھ۔ شاید ما گژھِ اَمہِ سۭتۍ وُشنیر۔" تٔمۍ تُل شانَن پٮ۪ٹھٕ میون اَتھٕ تھوٚد تہٕ کَلہٕ تھووُن کملہِ منٛز ژوٗرِ۔ سُہ اوس مےٚ پٮ۪ٹھ ناراض۔ بوزوَے تہِ أمۍ سٕنٛز ناراضگی ٲس نہٕ اَپُز کینٛہہ۔ بانِہال وٲتِتھ ییٚلہِ ڈرایورَن ووٚن زِ راتَس روزو ییٚتی، مَکھنَے اوس سُہ وٲحِد نفر ییٚمۍ اَتھ مُخٲلفت کٔر۔ تٔمۍ کوٚر ڈرایورَس سٮ۪ٹھاہ زور زِ سُہ کٔڑِن بَس، راتھ کیُتھُے صحیح کُنہِ ٹھِکانَس تہِ واتو، مگر ڈرایور زَن آو وُٹھنہٕ۔ ہرگاہ اَسہِ تہِ آسہِ ہے مَکھنُن پوٚکھ روٚٹمُت، مُمکِن چھُ ڈرایور ما آسہِ ہے بَس کَڑنَس پٮ۪ٹھ مجبوٗر گوٚمُت۔ مگر اَسہِ ٲس ژھۄپہٕ کٔرمٕژ۔ شاید آسہِ اَمہِ منٛزٕ واریاہ سوارِ راتھ کیُتھ بانِہالہٕ بالَس ترنَس کھوژمَژٕ۔ خاص کٔرِتھ ییٚلہِ نہٕ تار دِنہٕ وول ڈرایور تہِ اَمہِ خٲطرٕ رٲضۍ اوس نہٕ۔ مَکھنَن کوٚر واریاہَس کالَس تَس سۭتۍ بحث، مگر پوٚتُس ہوٗرُن۔ وۄنۍ آسہِ نہٕ تَس تیٖژ ڈرایور سٕنٛز پھۄشان، ییٖژ اَسہِ سوارٮ۪ن ہٕنٛز ٲسٕس ژَران۔ مےٚ آو نہٕ شۄنٛگنَس کینٛہہ وِستار۔ بہٕ ووٚتھُس تھوٚد تہٕ بیوٗٹھُس لَبہِ سۭتۍ ڈوٚکھ دِتھ۔ سامی جی یَس کُن کٔرٕم نظر۔ سُہ اوس پوٗتۍ برٛونٛہہ کِنۍ وہرٲوِتھ کیٛاہ تام سونٛچان۔ "کیٛاہ دٔلیٖل چھے؟" تٔمۍ پرُژھ مےٚ أچھو سۭتۍ۔ "سوامی جی، تۭر چھےٚ سَخ،" مےٚ ووٚنمَس۔ تٔمۍ کٔر اَسنہٕ ہنا۔ "خبر تۄہہِ کیٛازِ چھےٚ تۭر لگان؟ مےٚ چھَنہٕ کینٛہہ لگان۔" "کَتہِ لگٮ۪س تۭر؟ بھگوانن ہے چھُے ویوٚٹھ بوٗٹھ بنوومُت، چربس چھےٚ تۭر پوران؟" مکھنن ووٚن لۄتہِ لۄتے زِ مے یوت بوٗز۔ تس ٲس سوامی جی یِنۍ زیادَے ژَران۔ رام بنہِ اوس سوامی جی بسہِ منٛز بۄن ؤسِتھ خبر کوٚت غٲب گوٚمُت تہٕ اَسہِ اوسُن اوٚڑ گھنٹہٕ ضایع کوٚرمُت۔ اگر یہِ اوٚڑ گھنٹہٕ ضایع آسہِ ہے نہٕ گوٚمُت، خوٗنی نالس نِش پٔژھۍ وسنہٕ برونٛٹھٕے ما آسہو أسۍ وَتہِ ہٕنٛدِس تَتھ خطرناک حِصس اَپور تٔرمٕتۍ تہٕ وُنیُک تام آسہو مَزَس منٛز گَرِ بِہِتھ۔ مکھنَس اوس باسان زِ سانہِ ییٚمہِ پریشٲنی ہُنٛد وجہ چھُ سوامی جی، مگر بیٛاکھ کَتھ تہِ ہیٚکہِ ٲسِتھ، یَتھ کُن نہٕ شاید تَس اوس زوٚن پٮ۪وان۔ مُمکِن چھُ سوامی جی یَس ما آسہِ ہے اِلہام سپُدمُت زِ پٔژھۍ چھُ ؤسِتھ یُن، تہٕ اَوَے ما رُکاوِ تٔمۍ رام بنہِ سٲنۍ بس أڑِس گٲنٛٹس۔ اگر نہٕ تٔمۍ آسہِ ہے یہِ کوٚرمُت، مُمکِن چھُ سٲنۍ بس تہِ ما آسہِ ہے پٔژھۍ سۭتۍ ڈُلہٕ گٔمٕژ۔ کیٛاہ ہٮ۪کو ؤنِتھ، دَپان بھگوان یہِ کران تہِ چھُ جانے کران۔ مےٚ ہٮ۪ژ بیٚیہِ کملہٕ زٕ وُرنہِ تہٕ کٔرٕم شۄنٛگنٕچ کوٗشِش، مگر سۄ کَتہِ نِندٕر؟ شانن تہٕ روکھن ہٕنٛز دگ تیزیَم تہٕ بہٕ گوس زیادَے بے قرار۔ یپٲرۍ ٲسٕم بندن بندن تۭر سۭتۍ لاے پھٔٹمٕژ تہٕ ہُپٲرۍ اوسُم دِلس اکھ عجیٖب وہمہٕ بِہِتھ۔ مےٚ اوس زندگی منٛز گۄڈٕنِچ لٹہِ اکھ پہاڑ وُچھمُت ؤسِتھ یِوان۔ خوٗنی نالس نِش ٲسۍ أڑۍ پٔژھۍ برونٛٹھٕے ؤسِتھ آمٕتۍ۔ أسۍ ٲسۍ تتٮ۪تھ روٗزِتھ پانہٕ ؤنۍ کتھٕ کران زِ ہیٚرِ آیہِ زٕ ژور کنہِ پھٔلۍ ؤسِتھ۔ أسۍ سَنے نہٕ اَتھ کینٛہہ، مگر یہِ وٕچھِتھ کھوٗژ زِ کُنہِ بالَس یِم زٲوِجہِ پھرٛاٹہٕ آسہٕ گٔمژٕ، تِم ہیٚژَن سانٮ۪ن أچھَن برٛونٛہہ کَنہِ بَرنہٕ۔ پَتہٕ گٔیہِ اَکھ ہٲبَت ناک گگراے تہٕ سورُے پہاڑ ہیوٚتُن ؤسِتھ یُن۔ اَسہِ ژٔج کرٛٮ۪کھ نیٖرِتھ تہٕ دوٗرے پَتھ کُن۔ پَتھ ژٔلِتھ وُچھ اَسہِ پہاڑُک اَکھ حِصَے پاژاندرِ ہِنٛدۍ پٲٹھۍ بۄن وَسان تہٕ بۄنہٕ غٲب گژھان۔ بَڑٮ۪ن کَنہِ پَلَن چھَلہٕ چھانٛگٕر گژھان۔ کَنٮ۪ن تہِ میٚژِ سۭتۍ شرٛوٗنٛٹھ یارٕ کُلۍ ؤسِتھ یِوان۔ یہِ وٕچھِتھ اوس مےٚ دِلَس اَکھ عجیٖب وہمہٕ ژامُت، یُس نہٕ وٕنہِ تہِ نیران اوس۔ وَتھ ٲس 6 گھنٹو پَتہٕ یَلہٕ گٔمٕژ، مگر سۭتۍ ٲسٕن رُدٕ راٹھ وٲلٕنۍ ہیٚژمٕژ، یَتھ نہٕ وٕنیُک تام ژھٮ۪ن اوس گژھان، یۄس رَژھِ کھۄتہٕ رَژھِ تیزانٕے ٲس۔ مےٚ دیُت لرِ پھِرُن۔ کٔٹھۍ تھٲیِم یٔڈ سۭتۍ تہِ اَتھٕ زٕ تھٲیِم کۄٹھٮ۪ن دۄن منٛز۔ روٗد اوس نیٚبٕرۍ کِنۍ کنہِ ژھٹان تہٕ شیٖنہٕ ژھٹھ ٲس ٹوٗرِسٹ ہوسٹل کِس کمرس منٛز اَکہِ طرفہٕ اَژان تہٕ بیٚیہِ طرفہٕ نیران۔ مےٚ باسیو سانہِ کھۄتہٕ جان اوس تِموٕے سوارٮ۪و کوٚرمُت، یِم بسہِ منٛزٕے روٗزمٕژ آسہٕ۔ ہنٛگہٕ تہٕ منٛگہٕ گٔے بجلی ژھٮ۪تہٕ تہٕ بہٕ گابریوس زیادَے۔ ژۄپٲرۍ باسیوم اکھ عجیٖب کھوژُن تہٕ وارٕ وارٕ قدم تُلِتھ گوس بہٕ سوامی جی یَس نِش۔ "سوامی جی، یہِ تۭر، یہِ اَنہِ گَٹہٕ، یہِ روٗد، یہِ طوٗفان، أسۍ ما گژھو ییٚتٮ۪ن وَٹٕسۍ؟ سون موت ما چھُ یِتھَے پٲٹھۍ لیکھِتھ؟" مےٚ ووٚن تَس یہِ دٔپۍ زِ تہِ وَدان وَدان۔ تٔمۍ ؤٹ پوٗتۍ تہِ تھٲوٕن جوٗلَس منٛز۔ تورٕ کوٚڑُن موم بتہِ ٹُکرا تہِ زولُن۔ سوٚت سوٚت گاش پھٔہلیو کمرس منٛز تہٕ لبن پٮ۪ٹھ پیٚیہِ سٲنۍ ساے۔ ہوا سۭتۍ ٲس موم بتہِ ہٕنٛز ریٚتھ ہِلان تہٕ سانہِ ژھایہِ ٲس تھر تھر اَژان۔ سوامی جی یَن ڈول مےٚ بٕتھِس اَتھٕ تہٕ ووٚننم، "کھوژان کَتھ چھُکھ؟ یہِ سورُے چھُ اَپزُے۔" "کیٛاہ چھُ اَپُز؟" مےٚ تٔر نہٕ تسٕنٛز یہِ کَتھ فِکرِ۔ یہِ راتھ، یہِ اَنہِ گَٹہِ، یہِ تۭر، یہِ سٲری چھِ سۄپنہٕ۔ مگر مے چھُ سورُے پوٚز باسان۔ بہٕ گوس پٔزۍ پٲٹھۍ حٲران۔ باسنہٕ سۭتۍ کیٛاہ گوٚو؟ سوامی جی یَن کٔر اَسنہٕ ہنا۔ سۄپنَس منٛز چھُنہ سورُے پوٚز باسان؟ باسان ہے چھُ۔ مےٚ کوٚر کَلہٕ سۭتۍ آنکار۔ تِتھَے پٲٹھۍ چھُ یہِ کمرٕ، یِم شیٖشہٕ روٚستُے دارِ پٔٹۍ، یہِ روٗد، یہِ ژھٹھ، سۄپنہٕ مایا۔ صُبحَس یُتُے ہُشارٕ گٔژھِتھ نہٕ آسن کُنہِ یِم بال، نہ یہِ سفر، نہ یِم سۭتۍ وٲلۍ۔ سُہ ووٚتھ تھوٚد تہٕ کھۄرن لٲجِن گُرگٲمۍ۔ دروازٕ مُژرووُن تہٕ شاید درٛاو زَل کرنہِ نٮ۪بر۔ بہٕ تہِ ووٚتھُس تہٕ آس واپس پننہِ جایہِ۔ سوامی جی نٮ۪و کتھو دیُت مےٚ واریاہ تسلی تہٕ وارٕ وارٕ ہیوٚتُن خوف میانہِ دِلہِ منٛز نیرُن۔ دراصل چھُنہٕ خوف اِنسانس أنٛدۍ پٔکۍ آسان، سُہ چھُ تسٕنٛدِس منس منٛز آسان۔ ضروٗرت چھےٚ یہِ زِ أسۍ تھاوو پنُن من ڈنجہِ۔ بہٕ اوسُس یی سونٛچان زِ مکھنن کوٚڑ کملہِ منٛز کلہٕ نٮ۪بر تہٕ پرٛژھنم، "یہِ کیٛاہ اوسُے یہِ ونان؟ یہِ سورُے چھُ خواب؟" مےٚ کوٚر آنکار۔ پرٛژھ زِ ہس، "یہِ خواب کُس چھُ وٕچھان؟ سُہ ہا، ژٕ ہا، کِنہٕ أسۍ سٲری چھِ یِکوَٹہٕ اکھ مُشترکہٕ خواب وٕچھان؟" تٔمۍ ہیٚژ بیٚیہِ کلہٕ نل کمل تہٕ شوٚنٛگ۔ بہٕ گوس بیٚیہِ کُنُے زوٚن۔ اَمہِ ساتن گٔیہِ واوٕ دَکہٕ سۭتۍ موم بٔتۍ ژھٮ۪تہٕ تہٕ وہمہٕ وۄتلیو بیٚیہِ میٲنِس دِلس منٛز۔ کوہ ؤسِتھ یِنُک سُہ ہٲبتھ ناک منظر آم بیٚیہِ أچھن برونٛہہ کُن۔ مےٚ تہِ ہیٚژ کلہٕ نل کمل تہٕ ترٛٲوٕن ڈاپھ۔ مگر بے قرٲری منٛز چھےٚ نِندٕر یِوان؟ بہٕ ووٚتھُس بیٚیہِ تھوٚد تہٕ زولُم سِگریٹ۔ کاش، یہِ آسہِ ہا پٔزۍ پٲٹھۍ خواب۔ بہٕ بیوٗٹھُس پانس سۭتۍ سونٛچنہِ، مگر آسہِ ہے کیٛاہ گوٚو؟ یہِ چھُ پٔزۍ پٲٹھۍ خواب۔ سوامی جی یَن ووٚن نہٕ کینٛہہ غلط۔ یہِ نے سۄپنہٕ مایا چھےٚ، اَدٕ کیٛاہ چھےٚ؟ نیٖتون تُہۍ سوامی جی تہِ یِہوٚے مکھنہٕ۔ از برونٛہہ کَتہِ زانہٕ ہَکھ بہٕ یِم؟ مگر وٕنکٮ۪ن چھُ میون سمسار یِمنٕے دۄن منٛز مۄچومُت۔ پگاہ ییٚلہِ بہٕ گرٕ واتہٕ یا سوامی جی نہِ کتھِ ہُشار گژھِ، یِہُنٛد وجوٗد کتہِ روزِ؟ مےٚ لوٚگ دزوُن سِگریٹ کھوورِ نرِ۔ باسیوم زِ مےٚ لوٚگ توٚت، مگر باسنہٕ سۭتۍ کیٛاہ گوٚو؟ بٲسِتھ ہیٚکہِ کینٛہہ تہِ۔ ٲبی ہیٚکہِ خۄشکی بٲسِتھ تہٕ خۄشکی ٲبی۔ یہِ باسان چھُ ضروٗری چھُنہٕ زِ حقیٖقت آسہِ تی۔ مےٚ دِژ مکھنس زیٖر۔ سُہ ووٚتھ تھوٚد۔ مےٚ پرٛژھمس، "مکھنا، ژٕ ہٮ۪ککھا ؤنِتھ زِ حقیٖقت کیٛاہ چھےٚ؟" "حقیٖقت چھےٚ یہِ زِ أسۍ چھِ گبہِ۔" تس نِش زن اوس امہِ سوالُک جواب تیار۔ خبر چھے زِ ڈرائیور کیازِ روٗد راتس ییٚتی؟ تس ترِہا لیٹٕچ، سُہ کماوِ ہارٕ۔ أسۍ گٔژھتن تۭرِ سۭتۍ لٔکٕر۔ تس کیٛاہ؟ تس چھُ پننٮ۪ن پونٛسن سۭتۍ مطلب، سُہ کرِ عٲش۔ مگر افسوٗس، اسہِ ہیوٚک نہٕ تس کینٛہہ تہِ کٔرِتھ۔ بلکن زن یہِ سورُے خواب آسہِ۔ تتھ کیٛاہ ونکھ ژٕ؟ مگر تس نِش زن اوس امہِ سوالُک جواب تہِ تیار۔ سُہ ووٚتھ۔ خٲبٕے صحیح، اگر اسہِ کُنُے کتھ کٔرِتھ ڈرائیور بس کڑنس پٮ۪ٹھ مجبوٗر کوٚرمُت آسہِ ہے، اسہِ آسہِ ہو وٕنکٮ۪ن پننہِ پننہِ گرِ گرم گرم بسترن منٛز آرام کران۔ یہِ خواب آسہِ ہے نہٕ سانہِ خٲطرٕ یوٗت کُڈُر بنیومُت۔ بہٕ رووُس زیادَے۔ مُمکِن چھُ أمۍ سٕنٛزٕے کتھ آسہِ پوٚز زِ أسۍ چھِ گبہِ، یا مُمکِن چھُ سوامی جی یُن وننُے آسہِ صحیح زِ یہِ سورُے چھُ خواب۔ ییٚلہِ أسۍ صُبحن ہُشار گژھو، نہ روزن یِم بال کُنہِ تہٕ نہ یہِ روٗد، نہ یہِ ژھٹھ کُنہِ تہٕ نہ یہِ تۭر۔ مگر صُبحس تام چھُ وُنہِ خبر کوٗتاہ کال۔ حالس چھُ روتُل، حالس چھُ انہِ گٹہٕ، حالس چھےٚ تۭر۔ اتہِ انہِ گٹہِ تہٕ اتھ تۭرِ منٛز چھُس بہٕ کُنُے زوٚن ہٮ۪نہٕ آمُت۔ ہُمو دۄیو منٛز چھُم اکھ کلہٕ نلہٕ کمل ہٮ۪تھ روٗشِتھ بِہِتھ تہٕ بیٚیِس چھَنہٕ تۭرٕے لگان۔ سُہ چھُنہٕ وُنہِ تہِ نیٚبرٕ اژانٕے۔ سامعیٖن، یہِ اوس أزیُک افسانہٕ حالس چھُ روتُل۔ مُمکِن چھُ، بہٕ چھَس وۄمید کران زِ تۄہہِ آسٮ۪و یہِ میون یہِ افسانہٕ پسنٛد کھوٚتمُت۔ تہٕ بہٕ چھَس بیٚیہِ تۄہہِ سارنٕے التجا کران، اگر تۄہہِ میٲنۍ یہِ کوٗشِش ٹارِ چھَو کھسان، یِم ادنا کوٗشِش ٹارِ چھَو کھسان، مہربٲنی کٔرِتھ میٲنۍ چینل کٔرِو لایک، شیئر تہٕ سبسکرایب۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ السلام علیکم۔